نبیَس آو وننہٕ، معاذ اللہ، شیطانس چھُ علم زیادٕ، نبیَس چھُ کم۔ یہِ کتہِ روٗد؟ أمۍ ازگسٕے حملہٕ کوٚر۔ أمۍ دوٚپ، یوٗتاہ علم جانورس، تیوٗت چھُ میٲنِس نبیَس۔ یہِ عقد روٗدا برقرار کِنہٕ یہِ پھُٹ؟ نہ، بڑِ ؤنِو سٲری۔ اَمے یِہوٚے گوٚو عقد، عقیٖد چھُ أتھۍ وَنان، تھٲیزیو یاد، یہِ سمجھزیو۔ یہِ چھُنہٕ تماشہٕ کینٛہہ، یہِ تۄہہِ باسان چھُو، یہِ چھُ لفظہٕ سۭتی بنان تہِ، لفظہٕ سۭتی ژھٮ۪نان۔ تہٕ پروردگار، بس ٲخری کتھ کرو، ٹایم چھُنہٕ زیادٕ کینٛہہ، بہٕ چھُس معذرت کران، 2 منٹ چھا مےٚ؟ 2 منٹ بس۔ تۄہہِ ما گوٚو تکلیف کینٛہہ؟ نہ، مےٚ چھِ پتہ دوٗری چھِ، نیٚبٕرۍ کِنۍ چھُنہٕ، بس 2 منٹ دِمہٕ بہٕ۔ اللہ تعالیٰ ہٲوِنو رُت بہار محبت سان، سبحان اللہ۔ اللہ تعالیٰ ہن کٔر آیت نٲزِل۔ یہِ کیٛاہ اوس کران؟ یہِ اوس کران زورٕ زورٕ کلام۔ عمداً غلطاً ما اوس کران؟ ڈیلیبریٹلی ما اوس کران؟ أمِس کیٛاہ اوس؟ عذر، عذر۔ مگر خۄدایَن دوٚپُس، عذر تہِ چلی نہٕ ییٚتہِ کینٛہہ۔ یہِ چھُ ذاتِ رسول تیُتھ نازُک معاملہٕ، اَتہِ چلی نہٕ عذر تہِ۔ یا ایھا الذین آمنوا۔ وۄنۍ آو نہٕ خطاب یہِ غٲرن کینٛہہ، یہِ آو وۄنۍ خطاب پننٮ۪نٕے۔ یہِ آو وۄنۍ ایمان والٮ۪ن۔ اَمہِ دۄہ چھُنہٕ ایمان وول اَسہِ ہیوٗ کمزور کینٛہہ۔ اَتہِ چھُ ابو بکر بِہِتھ، اَتہِ چھُ عثمان و علی بِہِتھ، اَتہِ چھُ فاروق اعظم بِہِتھ، اَتہِ چھُ بلال حبشی بِہِتھ، اَتہِ چھِ بٔڑۍ بٔڑۍ زبیر و طلحہ بِہِتھ، بٔڑۍ بٔڑۍ صحابہ چھِ بِہِتھ۔ اَتہِ چھُ رۄب وَنان، خبردار، لا ترفعوا اصواتکم فوق صوت النبی۔ میٲنِس نبی سٕنٛزِ آوازِ ہیوٚر ٲسۍزیو نہٕ آواز کھالان کینٛہہ۔ وٕچھ ادب کیٛاہ چھُ رۄب ہیٚچھناوان پننٮ۪ن صحابن۔ نبی صٲبنٮ۪ن صحابن چھُ ہیٚچھناوان ادب۔ دپان چھُکھ، نبی سٕنٛزِ آوازِ ہیوٚر ٲسۍزیو نہٕ پنٕنۍ آواز کھالان کینٛہہ۔ آواز ما حض چھُ مسلہٕ؟ وۄنۍ اگر اصل انسان، مطلب فٹ انسان آسہِ ہا فزیکلی، أمِس، مگر یہِ چھُ بِچارٕ، أمِس چھُ عذر یہِ۔ مگر یِم تہِ کۭتیٛاہ وفادار، یِمن تہِ کیٛاہ ماے تہٕ محبت نبی کریمس سۭتۍ۔ یہِ وۄتھِ تھوٚد دَپہِ، میانہِ نبی، مےٚ عذر، مےٚ پٮ۪ٹھ کیٛازِ آو یہِ حُکم؟ کٔمۍ تام ووٚن أمِس کنس تل، ییٚتہِ نہ چھُنہٕ ژےٚ پٲٹھۍ زورٕ زورٕ کتھٕ کران کٕہٕنۍ، یہِ چھُکھ ژٕے کران۔ آیت گٔیی بظٲہِر ژےٚ مُتعلق، حُکم میلیو اُمتس، مگر مُخٲطِب چھُکھ ژٕ۔ یہِ وۄتھِ تھوٚد نبی، مےٚ نَے چھُنہٕ کانٛہہ اِنٹٮ۪نشنٕے أنٛدرٕ، مےٚ چھُنہٕ یہِ تصوُرٕے، مےٚ چھُنہٕ یہِ خیالٕے بہٕ کرٕ یہِ بے ادبی، مےٚ مُتعلق کیٛازِ گٔیی؟ نہ، یِمے زانن۔ سون دربار چھُ اُمتُک رہبر۔ سانہِ دربارٕکۍ معاملات چھِ اُمت خٲطرٕ رہبری۔ لہذا یِم أسۍ مُخٲطِب چھِ، مگر یہِ چھُ اُمت سٲرٕے مُخٲطِب۔ ییٚتہِ چھُ ادب یِوان ہیٚچھناونہٕ، ہاں؟ دوٚپنَس، آواز مہ بڑٲیِو۔ تھوڑا، تھوڑا، تھوڑا توجہ، بس بات ختم ہو رہی ہے۔ آواز۔ آواز چھا جُز کِنہٕ کُل؟ جُز گوٚو حصہٕ۔ یہِ چھُ نبی سٕنٛدِ وجوٗدُک اکھ حصہٕ اکھ۔ آواز سمجھاونہٕ خٲطرٕ چھُ وَنان۔ اَتہِ آو وننہٕ نبی سٕنٛدِ، یُس وۄنۍ نبیَسٕے ہیوٚر کھسہِ، معاذ اللہ۔ وٕچھِو بیٛاکھ وحیات کیٛاہ چھِ لیکھِتھ کِتابہِ منٛز۔ دَپان، علم ہسا چھُ نبیَس، یہِ چھُ بیٛاکھ مولوی صٲب لیکھان، نبیَسٕے چھُ علم زیادٕ، مگر عملہِ منٛز ہسا چھُ کُنہِ ساتہٕ اُمتی نبیَس ہیوٚر بڑان۔ پتہٕ چھُ دِوان دٔلیٖل، دَپان، ہے، نبی صٲبَس ٲس 63 ؤری عمر، اگر کانٛہہ 70 وُہُر گوٚو، تٔمۍ ہسا کٔر 7 ؤرین زیادٕ عبادت۔ تہٕ وٕچھ پیمان کیٛاہ چھُ لاگان۔ معاذ اللہ من غضب اللہ، معاذ اللہ من غضب اللہ۔ بہٕ چھُس مطلب حیران گژھان۔ یِم کلمہٕ پرن وٲلۍ، یِم کیٛاہ لیکھان یہِ؟ دپان، یہ کلمہ پڑھتے ہیں، لیکن صرف لوگوں کو دھوکا ہے، اندر کچھ اور ہوتا ہے۔ یہِ چھُ بدل کانٛہہ مقصد آسان، مگر عام بِچار چھُ یِوان اتھ دامس منٛز، أمِس چھَنہٕ پتہ آسان، أمِس چھُ باسان توحیٖد ووٚنُکھ۔ تُہۍ چھِوا ییٚتہِ سٲری نوجوان بِچار عام، أمِس چھَنہٕ دیٖنٕچ، مذہبٕچ، مسلکٕچ، ملتٕچ پتہٕے آسان۔